وٕنکٮ۪ن روزگار چھا پَکان تۄہہِ اَتھ پٮ۪ٹھ وۄنۍ؟ خاص نہ حظ کِہیٖنۍ، یَتھ چھِ دۄہ کھۄتہٕ دۄہ گژھان کٔمی تہٕ بَڑان چھُنہٕ کِہیٖنۍ، کیٛازِ اگر اَسہِ پَنُن گُزار کینٛہہ آسہِ ہا تیٚلہِ ہٮ۪کہٕ ہاو أسۍ کٔرِتھ. أسۍ چھِ اَنان وٲر پٮ۪ٹھ پونٛسہٕ، رۄپیَس چھِ اَنان أسۍ 30,000، 30,000 چھِ اَسہِ پٮ۪وان شیٹھ دِنۍ، بیٚیہِ چھِ آسان بَچَس بَقایا، أسۍ چھِنہٕ یَلہٕ گژھان قرضَس منٛز کِہیٖنۍ تہِ. اگر اَسہِ گورمٮ۪نٛٹ کانٛہہ تِژھ سہوٗلیت کَرِ ہا، تیُتھ کانٛہہ اَسہِ دِ ہا تیُتھ کانٛہہ پَلیٹفارم یَتھ پٮ۪ٹھ أسۍ تہِ بَسہِ ہے پَنٕنہِ رۄپیہِ دہ، اَسہِ آسہِ ہَن پَنٕنۍ، أسۍ تیٚلہِ بَنہٕ ہَن اَسہِ رۄپیہِ دہ. أسۍ چھِ مجبوٗر گژھان جِناب بَڑٕ ژَٹنَس، اَسہِ چھُنہٕ فٲیدَے یِوان، وۄنۍ چھِ موٚزوٗر اَسہِ چھِ کَرٕنۍ. واریاہ حظ محنت پٮ۪وان کَرٕنۍ، یِم حظ چھِ اَسہِ کانہِ گۄڈٕ ہٮ۪وان مٔلۍ، پَتہٕ چھِ پٮ۪وان یِم حظ زٕلنہِ آبَس منٛز تھاونہِ، پَتہٕ چھِ پٮ۪وان زٕلنہِ. اَگر أسۍ وٕنۍ بایلَس پٮ۪ٹھ یِمو تَتہِ حظ چھِ ہٮ۪وان 300 رۄپیہِ اَسہِ کویِنٹَلَس، 400 رۄپیہِ کویِنٹَلَس. پَتہٕ گٔے تَتھ تورٕ دِتھ بیٚیہِ ظُلمٕے، پَتہٕ لٲج 10-20 رۄپیہِ. یہِ حظ چھِ اَسہِ واریاہ وَتہٕ، اِسلیے چھِنہٕ اَسہِ، اگر اَسہِ وۄنۍ پَنُن آسہِ ہا پونٛسہٕ، اگر اَسہِ گورمٮ۪نٛٹ اَتھ منٛز کَرِ ہا نہ سَپوٹ، اگر اَسہِ وٕنۍ رۄپیہِ 100,000 آسہِ ہا، 1.5 لَچھ پَنُن آسہِ ہا، أسۍ وَنہٕ ہاو کانٛگرِس آسہِ، أسۍ ہٮ۪کہٕ ہاو سُہ موٗجوٗد تھٲیِتھ، صُبحن نِمو أسۍ مارکیٹ، اَسہِ بَجہِ ہا تَتھ منٛز اَصٕل پونٛسہٕ. سُہ کُس اِنسان آسہِ یُس کانٛگرِ وَرٲے، تِم چھِ خٲلی یَتھ پرٛیم مِنِسٹرٕے یوت یِم کانٛگرِ وَرٲے ہیٚکن نِتھ. أسۍ ہٮ۪کو نہٕ کانٛگرِ وَرٲے نیٖرِتھ کینٛہہ، اَسہِ چھُنہٕ یِمَن سورُے کانٛہہ، أسۍ کَتہِ ہٮ۪کو لٲگِتھ گیس سِلینڈَر، أسۍ ہٮ۪کو نہٕ سُہ لٲگتھٕے. اگر سُہ حِساب کِتابَس آسہِ ہا، أسۍ تہِ لاگہٕ ہاو سُہ، اَسہِ اوس نہٕ کانٛگرِ ہُنٛد ضوٚرَتھٕے، أسۍ تہِ بَناوہو روٗم تیٚلہِ ہاٹا ہاٹ. سرکار کو چاہیے کہ ایسے لوگوں کی مدد کرے تاکہ یہ اپنی زندگی بآسانی بسر کر سکے. کشمیر انہرڈ کے لیے میں سجاد احمد شاہ.